علیکم دوستو، ییٚتٮ۪تھ چھِ غلام محمد صوفی، یِم مُرن علاقس منٛز روزان چھِ۔ یِمو چھُ تیٖر باپار کوٚرمُت۔ یِمن چھکھ پتہٕ چکہٕ دِژمٕژ اگستس منٛز۔ وُنیُک تام چھنہٕ یِم چکہٕ درٛامژٕ کینٛہہ۔ پتہٕ چھُ آمُت یِمن لچھ رۄپیہِ دِنہٕ اکہِ ساتہٕ یا بیٚیہِ ساتہٕ چھُکھ 50,000 آمُت دِنہٕ۔ مگر یوٗتاہ یِمن رقم چھُ اتھ یِوان، 2,70,000 چھِ یِمن یِوان۔ یِمن چھِ وُنہِ کٲفی پونٛسہٕ بقایت۔ سون غرض چھُ، ییٚمہِ ساتہٕ یِم بینک وٲلۍ چیک بُک دِوان چھِ، پتہٕ چھِ اتھ منٛز یِم فراڈ طریٖقس منٛز استعمال کران۔ یُس یہِ کاربٲرۍ چھُ آسان، یہِ کاربٲرۍ چھُ پھسان، أمِس کاربٲرِس چھِ بڑٕ مُصیٖبت پتہٕ انان یِم۔ سٲنۍ چھِ اپیٖل سرکارس، ییٚمہِ ساتہٕ تہِ کانٛہہ یہِ فراڈ چیک آسہِ ہا دِوان، أمِس گوٚژھ سخت کھۄتہٕ سخت سزا آسُن۔ اتھ منٛز گژھِ بینک والٮ۪ن تہِ سزا دِنۍ، یِم کیٛازِ چھِ چیک بُک دِوان، پتہٕ چھِ تِم فراڈ چیک دِوان۔ تُہۍ کٔرِو نہٕ یقیٖن کینٛہہ، مےٚ نِش چھِ وٕنکیٚس یہِ چیک قریٖب قریٖب 15 چیکہٕ موٗجوٗد، یِم فراڈ طریٖقس منٛز آمژٕ دِنہٕ۔ اَڑیو ٲسۍ بیٚنہِ ہِنٛدۍ ناو چیک بُک بنٲومٕتۍ، تَتھ منٛز ٲسِکھ خانٛدارنٮ۪ن ہِنٛدِ ناو بنٲومٕتۍ، یعنی کہِ زنان ہِنٛدۍ ناو چیک بُک، پننہِ ناو، مالہِ ہِنٛدۍ ناو دِژمٕژ فراڈ چیکہٕ۔ أنِکھ لوٗٹٲے لوٗٹٲے تہٕ کوٚرُکھ أکِس غریٖبس ظُلم۔ وٕچھو نم دوس کیٛاہ وَنان پننہِ زبٲنۍ، گۄڈٕ ہاوو نم چیک أسۍ۔ یہِ چیک کۭتِس چھِ؟ یہِ چھِ 67,000 پیٚٹھِم۔ پٔتِم، یہِ حظ چھُ، یہِ اکھ کۭتِس چھُ؟ یہِ چھُ لچھ رۄپیہِ۔ یَتھ کیٛاہ چھُ ڈیٹ اوسمُت؟ 18/8۔ 18/8 حظ۔ یَتھ چیک کیٛاہ چھُ اوسمُت ڈیٹ؟ 25/8۔ 25/8 حظ۔ اچھا، 25/8۔ یَتھ چھُ اوسمُت 3/8 ڈیٹ۔ 22، مطلب 22۔ رَٹنم چیک اَتھَس منٛز۔ اَمہِ پَتہٕ درٛایے نہٕ ژےٚ یِم چیک بینکَس پٮ۪ٹھ کینٛہہ؟ نہ حظ، کِہیٖنۍ حظ۔ یِم کیٛازِ درٛاے نہٕ؟ یِم نہ حظ درٛایے نہٕ، ییٚلہِ نہٕ پونٛسَے ٲسۍ۔ تیٚلہِ کیٛازِ رٔٹوٕ تۄہہِ یِم چیکہٕ تَمہِ ساتہٕ؟ تَمہِ چیٖز حظ ووٚن أمۍ، دوٚپُن، "ژٕ نہِ یِم چیکہٕ تہٕ ژٕ کھال یِم۔" بہٕ حظ گوس تہٕ موقعس پٮ۪ٹھ، تَتہِ ووٚن بینک والٮ۪و، "اَتھ منٛز چھِنہٕ" اَتھ منٛز ہسا چھِنہٕ پونٛسَے۔ پونٛسَے کِہیٖنۍ۔ تُہٕنٛز کیٛاہ اپیٖل وۄنۍ سرکارس؟ سرکارس حظ یہِ اپیٖل، یِم حظ چھِ بینک وٲلۍ دِوان فراڈ چیکہٕ، یِمن چیک بُک دِوان، پونٛسو روٚستُے چیک بُک دِوان یِمن۔ اَتھ پٮ۪ٹھ حظ گژھِ کٔٹھِن کٔٹھِن ایکشن گژھُن۔ تُہُنٛد چھُ یہِ وَنُن کہِ بینک وٲلۍ تہِ گژھن یَتھ منٛز یِنۍ قانوٗن کِس دایرَس منٛز، اَہَن حظ۔ تہٕ یُس یہِ چیک چھُ فراڈ دِوان، یہِ تہِ ہسا گوٚژھ اَتھ قانوٗن کِس دایرَس منٛز یُن۔ اَہَن حظ۔ یِتھ کٔنۍ کانٛہہ چھُ کران غلطی، PSA چھِس لگاوان۔ اَہَن حظ۔ سٲنۍ چھِ میسیج سرکارس، یِمن تہِ گوٚژھ PSA لَگُن۔ اَہَن حظ، اَہَن حظ، PSA حظ گژھِ یِمن لَگُن۔ وٕنکیٚس کوٗتاہ چھُے ژےٚ یِمن نِش پونٛسہٕ؟ یِمن نِش حظ چھِ لگ بگ 2,67,000۔ 2,67,000 چھِ ژےٚ یِمن نِش۔ اَہَن حظ۔ دوستو، یِم چھِ وَنان، یِمن ہسا گوٚژھ PSA لَگُن، یِم یِم فراڈ چیک چھِ دِوان۔ بینک والٮ۪ن تہِ چھِ یِہوٚے ذِمہٕ دٲری، یِم چھِ بٔڑۍ بٔڑۍ چیک بُک یِمن لُکن دِوان، یِمن زٕ نمبرن، یِم زٕ نمبر کار کران۔ دوستو، یہِ چھُس بہٕ اَکہِ چیٖزٕچ کَتھ وَنان، مےٚ نِش چھِ واریاہ چیک موٗجوٗد، یِم خانٛدارٮ۪ن ناو چھِ، بیٚنہِ ہِنٛدٮ۪ن ناو چھِ، بایہِ ہِنٛدۍ ناو چھِ، مالہِ ہِنٛدۍ ناو چیک بُک چھِ۔ أنِکھ لُکھ لُٹٲے لُٹٲے، کھیٚیہِ ہاکھ گاڑِ، کھیٚیہِ ہاکھ باقٕے چیٖز۔ یہِ چھُ تیٖر باپار کران۔ کیٛاہ باپار ٲسِو تُہۍ کران؟ بہٕ حظ اوسُس تیٖر باپار کران، مےٚ حظ نی تیٖر عیٖدِ قۄربان برونٛہہ۔ اچھا، عیٖدِ قۄربان برونٛہہ؟ برونٛہہ حظ، 5-10 دۄہ ٲسۍ۔ أمۍ أنۍ پونٛسہٕ تِمن تیٖرن لُکن نِش؟ اہن حظ، أمۍ حظ أنۍ تِمن نِش سٲری پونٛسہٕ رٔٹِتھ۔ مگر ژےٚ چھُے نہٕ پونٛسہٕ دِوان کینٛہہ؟ مےٚ حظ چھِنہٕ پونٛسہٕ دِوان کِہیٖنۍ۔ چٲنۍ کیٛاہ اپیٖل وۄنۍ سرکارس؟ بہٕ حظ چھُس سرکارس ساروی کھۄتہٕ اپیٖل کران یہِ کہِ یِمن نفرن گژھِ کٔڑی نتہٕ کٔڑی سزا یُن دِنہٕ، کیٛازِ یِم فراڈ چیکہٕ کیٛازِ چھِ یِم دِوان؟ یہِ حظ چھِ مےٚ گُزٲرِش کران سرکارس۔ سٲنۍ تہِ چھِ سرکارس یِہوٚے گُزٲرِش، یِہوٚے اپیٖل یَتھ UT گورمنٹس، یِتھ کٔنۍ کانٛہہ غلطی کران چھُ، تٔمِس چھِ سخت سزا دِوان۔ یِم بینک پٮ۪ٹھ یِم چیک بُک نِوان چھِ، پتہٕ چھِ فراڈ طریٖقس منٛز دِوان، بیٚیِس کاربٲرِس چھِ یِم پھساوان، یِمن تہِ گوٚژھ PSA سزا یُن دِنہٕ کہِ آیندٕ دِیہِ ہا نہٕ کانٛہہ یہِ فراڈ چیک۔ یِمن دوستن چھِ کٲفی مُشکِلات گٔمٕتۍ، تِم چھِ دَپان، أسۍ تہِ ہسا دارو تِم بیٚیِس پونٛسہٕ۔ عیٖدِ قۄربان چھِ ٲسمٕتۍ تِم جانور، یِم چھِ نِمٕتۍ، یِم یِم فراڈ چیک چھِ دِژمٕژ، کہِ مطلب تٔمۍ زیٖنۍ پننہِ رۄپیہِ 10، نۄم تھٲیِن مطلب عیٖزان، نۄم أنِن وٕنکیٚس مُصیٖبتس منٛز وٕنکیٚن۔ وٕنکیٚس کوٚت درٛایوٕ تُہۍ یَنہِ؟ جناب، درٛاے کاکپوٗر پُلیٖس سٹیشن۔ اچھا۔ أسۍ گژھو SHO صٲبَس نِش۔ SHO صٲبَس نِش۔ اَہَن حظ۔ تٔمِس کیٛاہ ؤنِو تُہۍ؟ تٔمِس حظ وَنو، یہِ یِم فراڈ چیک کیٛازِ چھِ یِم لُکھ دِوان؟ تہٕ اَسہِ کیٛازِ گٔے سفر؟ اَسہِ کیٛازِ یِم سفر کران یِم؟ مِثال، أسۍ گٔے سفرَس منٛز، اَسہِ گوٚو یوٗتاہ کال سفر تُلان، مگر أمِس نفرَس چھُنہٕ گوڑان کِہیٖنۍ، یہِ حظ چھُ اورٕ دھمکی دِوان، خطرناک دھمکی دِوان، ہے، مےٚ کیٛاہ کَرِ پُلیٖس، مےٚ کیٛاہ کَرِ فلٲنۍ، مےٚ کیٛاہ کَرَن بینکہٕ وٲلۍ۔ تہٕ جناب، اَتھ پٮ۪ٹھ گژھِ کٔڑی نتہٕ کٔڑی ایکشن کرُن۔ چلو، أسۍ تہِ کرو اللہ تعالیٰ ہَس دُعا، تٔمِس تہِ ترٛٲیِن اللہ تعالیٰ دِلَس منٛز رحم، سُہ دِیِنو تۄہہِ پونٛسہٕ۔ تۄہہِ یِم مُشکِلات چھِ وٕنکیٚس آمٕتۍ، تۄہہِ گژھنو تِم مُشکِلات دوٗر۔ یہِ چھُ یہِ دوس، ییٚمِس یِم فراڈ چیک چھِ آمژٕ دِنہٕ۔ یِمو بَنٲو ایپلِکیشن ییٚتہِ، یِم گژھن پُلیٖس سٹیشن کاکپوٗر۔ أسۍ تہِ کرو پُلیٖس سٹیشن کاکپوٗر یا SHO صٲبَس یِہوٚے اپیٖل، یِمَن کٔرِن بھرپوٗر مدد کہِ یِم یِم ٹھگ چیک چھِ دِوان، زٕ نمبر چیک چھِ دِوان، آیندٕ گٔژھ نہٕ کٕہٕنۍ تہِ چیک یہِ گژھٕنۍ یہِ فراڈ طریٖقَس منٛز۔ اَتھ منٛز چھِ بینک وٲلۍ تہِ اِنوالو گژھان، تِم کیٛازِ چھِ یِم چیک بُک دِوان أنۍ کھَلہِ یِمَن، یِمَن چھا پونٛسہٕ کِنہٕ نہ چھَکھ؟